میں راجوری سے ہوں۔ آپ کا نام کیا ہے؟ میرا نام عبدالرشید ہے۔ تو راجوری سے یہاں آئے ہو آپ؟ جی۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم دوستو، امید چھِ سٲری دوست آسن ٹھیٖک۔ دوستو، وٕنکیٚنَس چھِ أسۍ ڈسٹرکٹ کۄپوٲرِس منٛز۔ تُہۍ ٲسِو پٔتۍ کِنۍ وٕچھان یہِ لوگو، آے دِل کۄپوارہ میٖنٕز I love Kupwara. اوترٕ آیہِ اکھ میٖڈیا پٔرسن تہِ یور، اکھ جرنلسٹ، سُہ اوس وَنان آے دِل کۄپوارہ، یعنی یہِ تۄہہِ مرضی گژھو، I love Kupwara یا آے دِل کۄپوارہ۔ دوستو، یہِ آو آز اسٹیبلش کرنہٕ، یعنی یُس منسپل کمیٹی کۄپوارہ چھِ، تِمو کوٚرُکھ انسٹال ییٚتٮ۪تھ لوگو آے دِل کۄپوارہ۔ کیمرہ پٔرسنس چھِ گُزٲرِش کہِ سُہ ہٲوِن اَصٕل پٲٹھۍ یہِ I love Kupwara. دوستو، اَمہِ برونٛٹھ تۄہہِ آسیو پَتہ، سرینگرَس منٛز تہِ چھُ I love Srinagar, واریاہَن جایَن چھُ، مگر کۄپوٲرِس منٛز اوس نہٕ یِژھ کانٛہہ جاے ییٚتٮ۪تھ یِتھ پٲٹھۍ یہِ آسہِ ہے لیکھِتھ I love Kupwara. بہٕ آوُس دوستو یور، بہٕ گوٚوُس واریاہ خۄش، کیٛازِ یہِ چھُ واریاہ اَصٕل پٲٹھۍ سجرٲیِتھ۔ یور ٲسۍ واریاہ نفر وٕنکیٚنَس آمٕتۍ، سرینگرٕ پٮ۪ٹھ وٕچھ مےٚ ییٚتہِ کینٛہہ نفر، تِم ٲسۍ سیلفی تُلان۔ جموں پٮ۪ٹھ تہِ وٕچھ مےٚ اکھ نفر، سُہ اوس جوٚمیُک روزن وول، سُہ تہِ اوس یہِ سیلفی تُلان۔ تو دوستو، ابھی ہمارے ساتھ ایک آدمی جڑ رہا ہے۔ آپ بھائی کہاں سے ہو؟ جی، السلام علیکم۔ میں راجوری سے ہوں۔ آپ کا نام کیا ہے؟ میرا نام عبدالرشید ہے۔ تو راجوری سے یہاں آئے ہو آپ؟ جی، میں یہاں کپواڑہ میں آیا تھا۔ یہاں پر مجھے بہت اچھا لگا ہے یہ دیکھ کے، بہت خوبصورت ہے یہاں پہ، تو اسی لیے اس کو بھی آنا ہے۔ آئے اور کپواڑہ کا دورہ کریں، بہت اچھا اور سب سے بیوٹیفل علاقہ۔ اس کے بارے میں آپ کی کیا رائے ہے؟ یعنی جو یہاں کی یہ میونسپل کمیٹی ہے، اس نے یہاں انسٹال کیا ہے، میونسپل کمیٹی کپوارہ نے، اس کے بارے میں آپ کی کیا رائے ہے؟ مبارکباد دیتا ہوں، سب سے اچھا کیا انہوں نے۔ تو دوستو، ییٚتہِ ہیٚکِو تُہۍ وٕچھِتھ، وٕنکیٚنَس چھِ واریاہ نفر ییٚتہِ سیلفی تہِ تُلان، یعنی دوٗرِ دوٗرِ پٮ۪ٹھ چھِ وٕنکیٚنَس لُکھ یِوان یور سیلفی تُلنہِ۔ یعنی اکھ بیٛاکھ نفر جُڑے اَسہِ سۭتۍ، بھائی آپ کا نام؟ اَسہِ چھِ شُکُر گُزار یُس میونسپل کمیٹی کۄپوارہ چھِ، اَسہِ چھِ تِہِنٛز شُکُر گُزار، کیٛازِکہِ تِمو سجرووُکھ سانہِ ڈسٹرکُک، یعنی کۄپواریُک ناو اَمہِ سٹایلَس منٛز۔ تُہۍ ہیٚکِو وٕچھِتھ، یعنی یہِ کیُتھ خوٗبصوٗرت چھُ ییٚتٮ۪تھ، خوٗبصوٗرت منظر۔ یعنی یہِ کریڈٹ چھُ سورُے گژھان یُس میونسپل کمیٹی کۄپوارہ چھُ، یہِ چھُ تِمنٕے گژھان یہِ credit, all credit goes to municipal committee Kupwara. یُس یہِ ٹریفک چھُ یپٲرۍ یِوان روڈ کِنۍ، یِم چھِ سٲری یُکنُے وٕچھان، یعنی یُس میونسپل کمیٹی کۄپوارہ یُس یہِ ییٚتٮ۪تھ لوگو چھُ یِمو سجرومُت، یوکُن چھُ سٲری یپٲرۍ یُس ٹریفک گٲڑۍ چھِ یِوان، کانٛہہ گٲڑۍ، اَتھ منٛز یِم تہِ لُکھ چھِ آسان، تِم چھِ وٕچھان یوکُن، دِوان یَتھ کُن نظر، أڑۍ چھِ تُلان فوٹو یَتھ، أڑۍ کیٛاہ تام۔ وٕنۍ وٕچھ مےٚ یورٕ ٲسۍ واریاہ لُکھ آمٕتۍ جوٚمہِ پٮ۪ٹھ، یعنی سرینگرٕ پٮ۪ٹھ، تِم گٔے واریاہ خۄش، تِمن سۭتۍ کٔر مےٚ کینٛہہ کَتھ۔ تِمو ووٚنُکھ سٲنِس ڈسٹرکٹس منٛز تہِ چھِ سجرٲیِتھ، مگر یہِ چھُ واریاہ تَمہِ نِش اَصٕل سجرٲیِتھ، یعنی یہِ چھُ واریاہ سٹایلِش آیَس منٛز سجرٲیِتھ۔ کُپوارہ ڈسٹرکٹس منٛز چھِ اکھ فیشن ٹایم سُہ ناو اکھ لیکھنہٕ، یَتھ دوٗرِ دوٗرِ پٮ۪ٹھ چھِ یِوان لُکھ یور وٕچھنہِ۔ دوستو، اَڑٮ۪ن چھِ دٮ۪ماغَس منٛز یہِ کنفیوٗجن کہِ یہِ کَتٮ۪تھ چھِ۔ دوستو، بہٕ وَنو تۄہہِ یہِ کَتٮ۪تھ۔ پراپر کۄپوارِ پٮ۪ٹھ چھِ یہِ تقریٖباً اوٚڑ کِلوٗمیٖٹر دوٗر، یعنی نِیر کوٹ روڈ پٹرول پمپَس نِش چھِ یہِ۔ اگر کانٛہہ چھُ یَژھان یور یُن، سُہ ہیٚکہِ یور یِتھ۔ باقٕے دوستو، اَتھ مُتعلِق کیٛاہ آسہِ تُہٕنٛز راے، تُہۍ ؤنۍزیو مےٚ کومنٹ سیکشنَس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو بٲے سُنٛد چینل تہِ سبسکرایب۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔